ये आप हमारे पीछे ये जो जियारत शरीफ देख रहे हैं, सैयद जाफरुद्दीन बुखारी रहमतुल्लाहि तआला अलैहि की जो जियारत है, बताया जाता है सुह फी ब्रेसवार वसान योर सुरफ छु यति नेरा सुह रुजू कर इस बेहवा आद गफ कुन ये फ्री ब्रेसवार वसान सुरफ तो बे सुह यो यस ऐ मसा हेश गुरिस पेट शाह सवार आ छु मनैनी सैयद जाफर दीन बुखारी शाह सवार यूतु यो दमा सा सा गुरु है तेत मस बिल्कुल बा हक वने दमा ایک چھ گر یت اوسمت ات پلس تمہ شکل گسان اگر فردوس بدلو یہ زمیں یست ہمی یستو ہمی یستو ہمی یست اب بسم اللہ الرحمن الرحیم السلام علیکم نظر محترم آپ دیکھ رہے ہیں براہ راست کشمیر گلوبل ٹائمز اور کشمیر گلوبل ٹائمز سے میں آپ کا میزبان سہیل مقبول ارض کشمیر کی بات کریں تو ہماری اس ارض کشمیر میں ایسے ولی کاملین گزرے ہیں جو ہمارے لیے ایک ایسا جو ہے میراث بنا ہوا ہے اسی سلسلے میں آج کی ہماری کوشش جاری رکھتے ہوئے آج ہم یہاں شمالی کشمیر کے ضلع بانی پورہ کے اس عجز چنپس پورہ علاقے میں پہنچے ہیں یہ آپ ہمارے پیچھے یہ جو زیارت شریف دیکھ رہے ہیں سید جعفر الدین بخاری رحمت اللہ تعالیٰ علیہ کی جو زیارت ہے بتایا جاتا ہے کہ یہ جو ہے شہ سوار تھا یہ بخارا سے آئے ہیں تو مزید ہم یہاں لوکلس بھی بات کرنے کی کوشش کریں گے اور ان کی سوانح حیات جو ہے جاننے کی بھرپور کوشش کریں گے اور ساتھ ہی سماو آپ کو یہ بات بھی بتاتے چلے کہ یہاں داؤد صاحب رحمت اللہ تعالیٰ علیہ کی زیارت بھی جو ہے وہ یہاں پہ قیام پذیر ہے اس کی مزار شریف بھی یہاں پہ ہے بے حقو اس تو یہ کتھ ونت تو ونان لوک ونان دپا یہ سہ تو بیش نیرا یہ صرف نیرا تو اس پکو اور زیارت مس تو اس کرو ات کی نفرن سی کت وچو تہد رجحان کیا آس تھی ون تو حاصب تہ کچھ ناو عبد اللہ بٹ تو اس سید جعفر الدین بخاری رحمت اللہ تعالیٰ علیہ صاحب یم کت پہ آمت یور بخارا شریف پہ آمت تو یم کت پہ آئی یور کتنس بارس مجھے اہس پان بوزمت پتہ کی دپان ام ہسا ہش گرس پہ شاہ سوار ات منانے سید جعفر دین بخاری شاہ سوار یہ امیک ناو دپان یہ سا اس گرس پہ تو یہ ثاو اندر یت غارس مز اچھا پہ کھانا کران مت یہ ننہ تہ درام بالکل کیسا کہ یہ یور کہ حاجت منگنہ سہ سوالی اگر سہ پچہ دل آس یقین آس تھا سہ نیران آ لوکن یور ونکس آمد رف یس بڑ چہت بڑ تڑپ دلن مزان تھی پیروی تر وقت وقت تو یہ سورے کی تو اس شاہ سوار یور آمت تو اتھی گوپ مسم گفاس مزے پہ نبر درامت گاڈ نوز تیز ہن ون بہ کت یہ پرانی ونان پرانی نش بوزمت یوتھے یوت دپان سہ سا گرو ہے تھی مز بالکل بہ ہک ون دپان ایک گر یت اوسمت ات پلس تمہ شکل گسان گرچ پہ اندر پہ پیا یہ کہاں سے نکلا یا یہاں بھی نہیں نکلا ہے تو مگر یہ ون پرانو نیران مگر کرامات تہ کہ وچ سہان سہ فری بریسوار وسان یور صرف یت نیران سہ رجوع کر بہوان ات گف کن یہ فری بریسوار وسان صرف تو بیس یس مے اپنے آنکھوں سے سانپ کو دیکھا ہے جو یہ شیر ہے یہ بھی میں نے اپنے آنکھوں سے دیکھا ہے فرام تقریباً سنس 20 ایئر وہ ویڈیو پتہ وہ ویڈیو برونٹ باقی گا اکت ونکس لوکن زیادہ چاہت یور ینچ نماز پران مستورات اچھا کنسٹرکشن یہ مسجد شریف یہ اندر کن پران انڈر فار ایگزامپل ات کس چلان ونکس ات چلان صرف زن نفر اخ چیئرمین بیس سیکٹری تہ کوتاہ ٹائم گو پان یہ اہ گئی یہ تقریباً بہ وری گئی میں ٹھیک ہاں تو اس داؤد صاحب اسمت ام سندس بارس مز ون تو تھی داؤد صاحب اسمت بڑ سخت اسمت چائے ٹھٹھ یہ چوان اس کو کھانا بھی نہیں ملتا ہے یہاں صحرا میں یہ سڑک ہے نا یہ بھی کچھ نہیں ہے یہاں پر اچھا تم کور ٹائم پتہ اون تم یم سن مول ونان وہ اس کا ہے داماد اون تم سہ منگت روٹن یہ پانس ست تو اس امے زکران یت فالو ہو ہمس روز دمس چکو میں بچہ لڑکہ
پتہٕ ییٚلہِ داوٗد صٲب ییٚمہِ دُنیا درٛاے سُہ کوٚر اَسہِ پَتہٕ دَفَن تہِ ییٚتہِ جایہِ ییٚتی داوٗد صٲبُن چھُ اَکھ واقعہ مےٚ یاد اُس وقت بہٕ مےٚ نایِنتھ جماعت مےٚ پَرتا ہے جب اس کی قبر کھودی جس طرف وہ اس وقت دفن کیا اسی طرف ہو یہِ تہِ چھِ اَکھ کَرامات یہِ بھی ایک کَرامات ہے باقٕے بہٕ وَنہٕ اَکھ کَتھ پَتہٕ چلو یِم سٕنٛدۍ مٲلۍ تٔمۍ تہِ چلو بَڑٕ جان پھِشٲنی سان بَڑٕ جان پھِشٲنی سان تہٕ کُنہِ ساتہٕ ما چھِ ییٚتہِ یِم پَلہٕ وٕنکیٚس بٔڑۍ چھِ کُنہِ ساتہٕ ما چھِ کٔنۍ وَسان باقٕے ما چھِ پَلَن ہُنٛد وَنو بہٕ اَکھ کَتھ اَسہِ اوس اوترٕ یِوان ہُہ پَل یَتھ منٛز چھیٖڑنا کِسی کو یا اِن کے ساتھ ہے پَتھروٗ کے ساتھ اَسہِ لوٚد ہُہ نٮ۪صٕب أتھۍ منٛز مگر ییٚتہِ چھَنہٕ آمٕتۍ زانٛہہ یِم ؤسِتھ اَچھا پَل چھِنہٕ ییٚتہِ زانٛہہ آمٕتۍ زٕہٕنۍ نہ کیٛاہ چھو برٛمجی چھُو کُلۍ چھُ تیٚلہِ والہن یِمَن أکیٛاہ یِم ڈنٛگ چھِ مےٚ کینٛہہ دِتمٕتۍ اَتھ منٛزٕ منٛز نَتہٕ چھُ یہِ اوٚپُن یَلہٕ مگر ؤسِتھ چھُنہٕ پھیران چھُنہٕ کانٛہہ اَچھا نٔو کَنسٹرٛکشَن چھِنہٕ اِجازت کَرنَس شیرنَس باقٕے ہِتھ پٲٹھۍ کینٛہہ یُس تہِ پَنُن لول محبت بَرِ وُہ وہ بَن کَرے گا جو اُس اُن کو کَرے گا مگر اَکھ پَنٕنہِ لولَس اَسہِ کیٛاہ أسۍ کَرو رُکاوَٹ تَتھ کانٛہہ یی سُہ لاگہِ اَتھ شوٗب أسۍ حظ چھِ خۄش وی آر ہیٚپی کینٛہہ کینٛہہ موجزٕ بیٚیہِ تھوٚمُت أمۍ ییٚتہِ کانٛہہ تُبرُکات أمِس داوٗد صٲبُن کینٛہہ تُبرُکات چھُ اَکُے یُس یہِ دۄہ أمۍ سُنٛد چھِ أسۍ مَناوان باہ دَہ محرم سُہ چھِ أسۍ بَڑٕ شانہٕ شوکَت مَناوان آ باقٕے چھُنہٕ کینٛہہ سُہ چھُ تِموٕے تھوٚومُت یہِ کَتہِ پٮ۪ٹھ چھِ لوٗکھ یِوان تقریٖباً ییٚتہِ حظ چھِ یِوان یِم نوٚم اَسہِ ہَمساے علاقہٕ چھِ یہِ سَب سرینگر بارہمولہ سوپور احمی شریٖف بانڈی پوٗر یہِ سایڈ گاندَربَل واندَربَل یہِ سَب آتا ہے سَب یہاں آتا ہے ہر وقت آتا ہے جِس وقت اُن کانٛہہ پرٛوگرام ہے ہمیں پیٖر کے پاس جانا ہے وہ حظ اَچھا وٕنکیٚس أمِس ما چھِ داوٗد صٲبَس ٲسمٕتۍ پَنٕنۍ مٔریٖدی کینٛہہ طوٗفانٕچ مٔریٖد ریشی صٲبنہِ کِنۍ چھِ وٕنکیٚنَس واتان وٕنکیٚنَس چھِ أمۍ سُنٛد پِرٛژھان مےٚ سرینگر مےٚ ڈیوٗٹی تھاو 33 سال مےٚ نہٕ سب کُچھ اُس کا سُنا کہِ داوٗد صاحب ایک بُزرگ آدمی ہے وہ کَتہِ ہے کہِ پیٖر یِس وقت بیٚیہِ وٕنکیٚن مٔریٖد یِہ یِمو چھا کِتاب وِتاب کینٛہہ شعرو شاعری کٔرمٕژ کِنہٕ یِم چھِ فاقی خۄدا یِمو چھِ سوانہِ حیات یہِ داوٗد صٲبٕنۍ چھِ وہ اُنکے پاس اَسہِ اُس کانٛہہ سیتار بھی یہاں ہے جو وہ بَجاتا ہے بِلکُل أمۍ سٕنٛدۍ تہِ چھِ واریاہ چیٖز مگر ہمی پَتہ نہیں ہے ہم جھوٗٹھ کیٛاہ بولیں گے مگر داوٗد صٲب چھُ اوسمُت اَکھ بُزرگ اِنسان یَتھ وَنان جو پہاڑ کے دامن مےٚ اپنی زندگی اُس نے وقف کی کر دی چلو سر بات کرنے کے لیے آپ کا بہت بہت شُکریہ تہٕ مٔزیٖد ہم یہاں تُہۍ چھِو ییٚتی روزان حظ اہن حظ أسۍ حظ چھِ ییٚتی روزان اَجَس تہٕ کوٗتاہ ٹایم گوٚو تۄہہِ ییٚتہِ ییٚتہِ حظ زِیارتَس پٮ۪ٹھ حظ گٔے مےٚ تقریٖباً 5 ؤری 5 ؤری اہن حظ تہٕ ییٚتہِ چھا اوسمُت تُہنٛدِ خانٛدانُک اوسمُت ییٚتہِ آسان کانٛہہ بِلکُل ییٚتہِ حظ اوس مےٚ ایٚکچُؤلی فادَر تٔمِس کیٛاہ چھُ اوسمُت ناو تٔمِس حظ ناو غلام قٲدِر گنایی تٔمۍ حظ گُزٲر تقریٖباً 7 ؤری 7 ؤری چھِ تٔمۍ گُزٲرمٕژ پَتہٕ چھو تۄہہِ تٔمی کٔرمٕژ یہِ نصیٖحت اَکھ تُہۍ ٲسِو ییٚتہِ بِلکُل تٔمِس حظ چھِ مےٚ اَکھ نصیٖحت یاد تٔمۍ حظ ووٚن مےٚ اگر حظ ژٕ یہِ جاے ترٛاوَکھ ژٕ یی تھوڑا پرٛابلِم جاے ترٛٲیزٮ۪ن کِہیٖنۍ باقٕے کیٛاہ آسہِ کیٛاہ نہٕ آسہِ ژٕ پٔکۍزِ پنٛنہِ کامہِ سۭتۍ بہٕ حظ چھُس تَتہِ پٮ۪ٹھ 10 ؤریَن 15 ؤریَن مےٚ چھَنہٕ تَمہِ آیہِ مطلب پرٛابلِم نہٕ سختی نہٕ واریاہ مطلب شُکُر خۄدا اللہ تعالیٰ رۄبہِ کٔریٖمَس کُن تہٕ یِمَن 10-15 ؤریَن چھِ یہِ زِیارت مطلب یہِ چھِ تہِ چھِ یِتھَے پٲٹھۍ یَتھ چھَنہٕ بَناونہٕ آمُت کِہیٖنۍ تہِ وۄنۍ چھِ یہِ کَمرٕ وَمرٕ اَسہِ بَنومُت مگر یَتھ چھَنہٕ جگہ تہِ بَناونَس کِہیٖنۍ تَمہِ پَتہٕ ٲس اَسہِ کٔمیٖٹی اَکھ ییٚتہِ یِمو کٔر کٲم بٔنمہِ سایڈٕ چھِ یَتھ زٔمیٖن اَتھ کٔرٕکھ بَرٲے وَرٲے تہٕ بٔنمٮ۪ن لٲجِکھ اَتھ ڈیولَپمٮ۪نٛٹ کَرٕنۍ بِلکُل یُس یہِ سکوٗل چھُ کیٛاہ ژٕ ووٚنمُت سید جعفر الدیٖن بُخاری یہِ میموریَل سکوٗل یَتھ زَن چھِ یہِ چھِ اَمے فَنڈَس منٛز آمُت یہِ حظ چھِ ییٚمے فَنڈَس آمٕژ مطلب یہِ سورُے کینٛہہ چھِ ییٚتہِ یہِ چھِ ییٚمے فَنڈُک زِیارتُک تھوڑا بہت ؤنۍ تو تُہۍ یُس سید جعفر الدیٖن بُخاری رحمتہ اللہ تعالیٰ علیہ چھِ أمۍ سٕنٛدِس بارَس منٛز ؤنۍ تو وٕچھ حظ تۄہہِ تہِ چھُ واریاہ عرض فادرَس بِلکُل بِلکُل وٕچھ حظ مےٚ اوس فادَر وَنان ییٚمہِ ساتہٕ یہِ بُزرگ مطلب پرٛٲنۍ بُزرگ یہِ ہسا ووت یور گُرِس پٮ۪ٹھ آو شاہ سوار بِلکُل یہِ ہسا ژاو گارَس ییٚمہِ ساتہٕ یہِ گارَس ژاو گُرِس سٲنۍ پرٛٲنۍ چھِ وَنان گُرِس ہسا اوس واریاہَس ٹایمَس دوٚپمُت نوٚنُے لوٚٹ اوس گُرِس نوٚنُے تہٕ پَتہٕ اوٚن سانیو بُزرگو ییٚمہِ ساتہٕ أسۍ مطلب اُکنُے اُکنُے لوگ پَکُن تہٕ سُہ دوٚم تہِ ہسا گوٚو گٲو تَتہِ پٮ۪ٹھ یُس یہِ جاے چھِنہٕ حظ ییٚکیٛاہ یہِ کَنہِ یہِ چھِ ہاوان أمۍ سُنٛد نِشان سید جعفر الدیٖن بُخاری نِشان بِلکُل اَتٮ۪تھ چھِ أمۍ سٕنٛز نِشٲنۍ باقٕے چھِ اَسہِ بیٛاکھ بُزرگ یہِ داوٗد صٲب تٔمۍ حظ چھِ 4 دۄہ گُزٲرمٕتۍ یَتھ گۄپھِ منٛز چِلہٕ کٔڑمٕتۍ 4 دۄہ سُہ چھِ دَفن ییٚتی سُہ چھِ مدفوٗن ییٚتی تٔمۍ سٕنٛز زِیارت چھِ اَسہِ ہُمہِ سایڈٕ تہٕ سۭتۍ چھِ یَتھ بیٚیہِ ناگہنا اَکھ تہِ بال تَل نیران
Tu اگر وُچھِتھ ہیٚکِو سُہ تہِ ہیٚکہٕ بہٕ ہٲیِتھ تۄہہِ سُہ چھُ ییٚکیٛاہ ییٚتہِ اَسہِ برٛونٛہہ کَنہِ بِلکُل چھُ پہاڑ تَل نیران آب بِلکُل اچھا تۄہہِ چھا پَنُن پَنُن خاص کَر تُہٕنٛدِ اہلہِ خانُک کَرو کَتھ وٕنکیٚس تۄہہِ فیملی پَنٕنۍ اہن حظ مےٚ حظ چھِ گَرٕ چھُو تُہۍ کُنہِ ساتہٕ گژھان کیٚنٛہہ بِلکُل مےٚ حظ چھِ زٕ بَچہِ أسۍ حظ چھِ ژور ییٚتہِ أسۍ حظ چھِ شِفٹ کَران اگر اَسہِ گَرٕ آسہِ گژھُن مےٚ حظ چھِ زٕ بَچہِ لٔڑکی تہٕ لٔڑکہٕ بیٚیہِ چھِ بَرادَر تہِ أسۍ چھِ اِکوَٹَے أسۍ چھِ أمۍ یِم دَہ ٲٹھ دَہ بٲژ تہٕ اگر اَسہِ گَرٕ وٕچھ أسۍ بَرادٔری منٛز کَران کٲم أسۍ چھِ ییٚتہِ بَرادٔری ہِنٛدۍ نَفَر ژور اَکھ گژھِ گَرٕ ترٛےٚ چھِ ییٚتی بِلکُل تہٕ مگر یِتھ پٲٹھۍ چھِنہٕ أسۍ گَرٕ ہٮ۪کان گٔژھِتھ مطلب ڈیلی ڈیلی گژھو تہِ چھِ اَچھا یُس یہِ وَتہِ پٮ۪ٹھ چھِ آسان تُہۍ اَژَن یہِ یُس ترٛیش چھِ آسان اَژَن تہٕ یہِ چھُ اَمے ناگچی ترٛیش آسان یہِ حظ چھِ ایٚکچُؤلی یُس یہِ یَتھ سٲرسٕے یُس یہِ ترٛیش چھِ نیران یہِ چھِ نیران پہاڑ تَلَے اَچھا یہِ چھِ یورٕ چھِنہٕ اَسہِ نَلکہٕ واٹَر سَپلاے لایِن چھِنہٕ اَسہِ یور کِہیٖنۍ نَلکہٕ آب چھُنہٕ اَسہِ یور کِہیٖنۍ ٹوٹَل تہِ کِہیٖنۍ ییٚکیٛاہ مطلب ییٚتہِ چھِ یِم گَرٕ زٕ ترٛےٚ یِمَن تہِ چھِ آنٛگنَن منٛز پَنٕنۍ پَنٕنۍ ناگان بِلکُل تہٕ یہِ چھُ اللہ تعالیٰ گۄڈٕ اللہ تعالیٰ سُنٛد پَتنومُت بُزرگَن ہُنٛد تہٕ ییٚتہِ چھُ پَنُن آب تہٕ بوزنہٕ چھِ یِوان ییٚتہِ چھِ یِوان سٕہہ یِوان بیٚیہِ یِوان سٔرٕف چھِ یِوان بیٚیہِ برٛیسوار یِوان یور وٕچھ حظ بُزرگو چھُ واریاہ وٕچھمُت سٕہہ یِوان ذِکِر تہِ سٕہہ کَران ییٚتٮ۪تھ مگر أزکِس وقتَس منٛز چھِ یِوان سٕہہ مگر سُہ چھِنہٕ تِتھ پٲٹھۍ یِوان کینٛہہ یِتھ پٲٹھۍ مطلب سانٮ۪ن بُزرگَن ہُنٛد وقتہٕ اوس یِوان وٕچھِتھ تہِ ٲسۍ ہٮ۪کان آرام سان آز تہِ چھِ یِوان تہٕ مگر چھِ یِوان سُہ سِکرِٹَس منٛز آ سِکرِٹَس منٛز سُہ ترٛیٚیہِ بَجہِ برٛیسوار برٛیسوار ترٛیٚیہِ بَجہِ چھےٚ یِوان دۄیہِ بَجہِ چھےٚ یِوان چھِ سِکرِٹَس منٛز تہٕ برونٛہہ کالہِ چھِ ٲسۍ مےٚ سٲنۍ بُزرٕگ تَتھ وٕچھان اَصٕل پٲٹھۍ ذِکِر کَران مطلب یَتھ زِیارتَس منٛز اَژان بِلکُل اَصٕل پٲٹھۍ تہٕ وٕنکیٚس کَتہِ پٮ۪ٹھ تقریٖباً لوٗکھ چھِ یِوان یور واریاہ وٕنکیٚس حظ چھِ لوٗکھ وٕچھ حظ ڈَل گیٹ پٮ۪ٹھ چھِ مےٚ بارہمولہ پٮ۪ٹھ چھِ مےٚ بابا ریشی پٮ۪ٹھ چھِ مےٚ نظر تَتہِ پٮ۪ٹھ چھِ لوٗکھ واتان یور زِیارتَس پٮ۪ٹھ اَستان ہَسا وٕنکیٚس مطلب پیٖر مٔریٖدی ڈَل گیٹ پٮ۪ٹھ چھِ بِلکُل تِم چھِ بَچپَن پٮ۪ٹھٕے یِوان یور اچھا مٲلہٕ وٲلہٕ عُرُس وُرُس لَگان کینٛہہ یَتھ حظ اوس عُرُس لَگان یَتھ اوس اَصٕل مٲلہٕ لَگان مطلب لُکھ تہِ ٲسۍ کٲفی آسان مگر ییٚتہِ پٮ۪ٹھ یہِ حالات گٔے وۄنۍ چھِ کَران کٲم أمۍ سٕنٛدِس دۄہَس پٮ۪ٹھ دَہ محرم أمۍ سٕنٛدِس دۄہَس پٮ۪ٹھ چھِ کَران بَنڈارا ختمہِ شریٖفا ہو بازر وازر چھِنہٕ لَگان اچھا مٲلہٕ سُہ بازر چھِنہٕ لَگان بازر وازر چھِنہٕ لَگان اَسہِ ییٚتہِ کِہیٖنۍ کیٛازِ تھوڑا حالات وٕچھِتھ تۄہہِ چھُ باسان عموٗمَن گژھن ہر ہمیشہٕ یِم تہِ زِیارتہٕ یِمَن جایہِ پَزِ اَسہِ احترام اَسہِ چھِ گٔنِتھ اَسہِ پَزَن نہٕ تِم ناچ گانا تَتھ ژھٕنان لاگُن عموٗمَن چھِ أسۍ یِوان لاگنہٕ تَتھ ژھٕنان چھِ آسان تِم کَروٲلۍ باقٕے دٔلیٖلہ آسان تھٲومٕژ لٲگِتھ تَتہِ آسان باقٕے مِثال وَسان بوز حظ ییٚتہِ اوس آسان سُہ بازر وازر ٹھیٖک حظ چھِ مطلب ییٚتہِ چھِ اَسہِ زِیارت بِلکُل اگر أسۍ یَژھو بازر لاگُن کانٛہہ مطلب زینہِ رۄپیہِ دَہ روزگار کَمایہِ کانٛہہ مگر سُہ گوٚژھ اَسہِ تھوڑا گژھُن سایڈَس پَہَن سایڈَس پَہنَس سُہ جاے گٔژھ آسٕنۍ اَسہِ مُنتخب کٔرِتھ مگر دوٗرٕے پَہنَتھ بِلکُل کیٛازِ اَسہِ وٕچھ مےٚ تہِ گٔے دَہ وُہ پٕنٛژٕ ؤری لَچھَن منٛز ٲسۍ لُکھ آسان حالات کیٛاہ بَنے اللہ تعالیٰ بہتر زانان مطلب تِم حالات وٕچھ اَسہِ تَمہِ کُن کوٚر اَسہِ پَتہٕ سُہ مٲلہٕ وٲلہٕ بنٛد ییٚتہِ اِن فیوٗچَر کیٛاہ پٕلان چھِ ییٚتی چھِ یہِ زِندگی گُزارٕنۍ تۄہہِ ییٚتی اِنشاء اللہ ییٚتی چھِ گُزارٕنۍ بِلکُل بِلکُل مےٚ چھِ پنٛنِس فادرٕ سُنٛد تہِ نصیحت تہٕ پَتہٕ کیٛاہ آسہِ رۄبَس نصیٖبَس میٲنِس کیٛاہ آسہِ تہٕ اِرادٕ چھِ مےٚ زِندگی ییٚتہِ گُزار چلو بات کَرنہٕ کے لیے آپ کا بہت بہت شُکریہ ہمارے ساتھ بات کر رہے تھے محمد یوٗسُف صاحب جنہوں نے یہاں پے 24 سے 25 سال یہاں اس زیارت پے گُزارے ہے تو آپ دیکھتے رہیے کشمیر گلوبل ٹائمز احسان یوٗسُف کے ساتھ سُہیل مقبول کا یہ خصوٗصی رِپورٹ